إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا۔ تِم لُکھ یِم ایمان والٮ۪ن منٛز بے حیٲیی ہُنٛد عروج چھِ کران، تشہیٖر چھِ کران، پھٲلاوان چھِ۔ ایمان والٮ۪ن منٛز، چاہے زبٲنۍ، چاہے قولاً، چاہے فعلاً، ایمان والٮ۪ن منٛز چھِ یِم غلط کامہِ پھٲلاوان۔ مےٚ کٔرۍزیو معاف، خبر کیٛاہ چھِ تَتھ وَنان، پُنِشمٮ۪نٛٹ چھِ یِوان ہٮ۪نہٕ آزٕ۔ باضٲبطہٕ چھُ آسان ایپلِکیشن منٛز، پَتہٕ چھُ ویٖڈیو پٮ۪وان بَناوُن، گرُپ ویٖڈیو، تَمہِ پَتہٕ چھُ أکِس اَکھ چیلنج دِوان، اگر نہٕ سُہ چیلنج پوٗرٕ کَرِ نہٕ کِہیٖنۍ، تٔمِس چھِ بے حیٲیی ہٕنٛز پُنِشمٮ۪نٛٹ یِوان دِنہٕ، بے حیا طریٖقَس منٛز۔ خبر کیٛاہ چھِ یَتھ یِم نوجوان وَنان، مےٚ چھَنہٕ پَتہ کینٛہہ۔ یہِ چھُ وٕنکیٚس عام، یہِ چھُ کٔشیٖرِ منٛز تہِ۔ إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا، یِم چھِ ایمان والٮ۪ن منٛز بے حیٲیی پھٲلنُک ذٔریعہٕ بنان۔ رۄبن فرمو، لهم عذاب أليم، یِمن چھُ دردناک عذاب۔ یِمن خٲطرٕ کیٛاہ چھُ؟ في الدنيا والآخرة، دُنیاہس منٛز تہِ دِمکھ دردناک عذاب تہٕ ٲخرتس منٛز اوس ٲسۍتھٕے۔ والله يعلم وأنتم لا تعلمون۔ رۄب چھُ زانان مگر تۄہہِ چھُو نہٕ پتہ۔ بہٕ چھُس موبایل اتھس کٮ۪تھ تُلان، وۄنۍ چھُ وٕنکیٚس بوٚڑ بار فتنہٕ موبایل۔ مےٚ پزِ ہتہِ لٹہِ سونٛچُن، بہٕ کیٛاہ ریٖل چھُس کھالان، بہٕ کۄم بدکردٲری، کۄس بے حیٲیی، کۄس نیکی، کۄس صحیح کٲم، کۄس غلط کٲم چھُس امہِ ذٔریعہٕ لُکن تام واتناوان۔ ژورو لایکو خٲطرٕ، ژورو ویوزو خٲطرٕ چھُس بہٕ پنُن ایمان ژھٕنان کٕنِتھ، پننُے یوت نہٕ کینٛہہ، بلکہِ بہٕ چھُس اکھ ناسوٗر بنان عوام الناسس منٛز معاشرت خٲطرٕ۔ اسلٲمی معاشرتُک جنازٕ چھُس بہٕ کڑان امہِ ویڈیو سۭتۍ۔ بہٕ چھُسا پنُن ننٛگہٕ پان ہاوان امہِ موٗجوٗب زِ مےٚ گژھِ لایکس یِنۍ تہٕ مےٚ گژھِ سبسکرایبرس یِنۍ؟ شرم گژھِ یِنۍ، یہِ چھُ أمِس اگر گۄناہ کوٚرُن، یہِ اوس أمِس تام محدوٗد۔ مگر ییٚلہِ یہِ ویڈیوس برونٛہہ کنہِ، سوشل میڈیاہس برونٛہہ کنہِ کھوٚت، امیُک مطلب گوٚو أمۍ کٔر تشہیٖر، امِچ تشہیٖر کرن وٲلِس مُتعلق فرموو پروردگارن، لهم عذاب أليم في الدنيا والآخرة، دُنیاہس منٛز تہِ دِمس عذاب تہٕ ٲخرتس منٛز تہِ دِمس عذاب۔ عذابٕچ آسن خبر کۭژاہ صوٗرتہٕ۔ بے سکوٗنی چھِ اکھ عذاب، بدل بدل چیٖز چھِ عذاب، بٮ۪مارِ چھِ عذاب، دگہِ روٚستُے دٲدۍ چھِ، دادِ روٚستُے دگہٕ چھِ عذاب، بے عزتی چھِ عذاب۔ یہِ چھُنہٕ عذاب کینٛہہ۔